اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، أسۍ ٲسۍ یہِ کلاس فِفتھ، سبجکٹ کشمیری، تہٕ ٹاپک کیٛاہ سا ٲسۍ پران أسۍ؟ وفادار یار، یعنی وفادار۔ پتہٕ ییٚلہِ سٕہن کوٚر، سٕہن ترٛوو اسنہ تہٕ ووٗنٛٹس ہسا دوٚپُن، "ژٕ گوٚکھ أزکہِ پٮ۪ٹھ میون یار، یوٚتام بہٕ زِندٕ چھُس، توٚتام گوٚکھ ژٕ میون یار۔" وۄنۍ چھُ اَسہِ کرُن اَسہِ مشق نِمِچ، یعنی یِہوٚے پٔژھۍ لوٚو چھُ اَسہِ، پٔرِو تہٕ لیکھِو۔ یہِ چھُ صاف صاف لیکھُن ییٚتنَس پٔژھۍ لوٚو، یِتھ پٲٹھۍ پٔژھۍ لوٚو، پٔژھۍ لوٚو، پٔژھۍ لوٚو۔ اَمہِ کُے نقل چھُ کَرُن ییٚتنَس تہٕ ییٚتنَس تہٕ ییٚتنَس تہِ صاف صاف۔ گرار، گرار گٔے، یعنی یُس یہِ ہاپُت، یہِ سٕہہ ہسا چھُ کران سُہ گراے، گرار، یعنی سُہ ہسا چھُ کران روکھ۔ ووٗنٛٹ، یہِ کیٛاہ سا لیکھو أسۍ ییٚتنَس؟ ووٗنٛٹ، ووٗنٛٹ، ووٗنٛٹ۔ وَنَس، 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 وَنَس۔ جنٛگلٕکۍ، جنٛگلٕکۍ، جنٛگلٕکۍ تہٕ جنٛگلٕکۍ۔ کھیٚیِو، یہِ چھُ لیکھُن ییٚتنَس، کھیٚیِو، کھیٚیِو، کھیٚیِو۔ کھوٗژۍ، یعنی کھوٗژۍ، کھوٗژۍ، کھوٗژۍ۔ پوٗرٕ کٔرِو، یِم لفظ چھِ کَرٕنۍ اَسہِ پوٗرٕ۔ بۄچھِ ڈیش ڈیش لگنہٕ، ڈیش ڈیش لگن تہٕ وۄتھٕنۍ وۄتھنہٕ۔ یعنی بۄچھِ، بۄچھِ، بۄچھِ لگنہٕ، بۄچھِ لگٕنۍ، بۄچھِ لگٕنۍ، بۄچھِ لگٕنۍ، دود، دَو، دَو دَوٕنۍ، دَو ترٛاوٕنۍ نہٕ کینٛہہ، دَو دَوٕنۍ۔ یعنی دَو ییٚلہِ دور چھِ ترٛاوان اِنسان۔ اَسُن، ترٛاوُن، اَسُن، ترٛاوُن چھُ لیکھُن ییٚتنَس، ترٛاوُن، اَسُن، اَسُن، ترٛاوُن۔ دربار لاگُن یا تُلُن، دربار لاگُن چھُ، دربار لاگُن۔ نظر گژھُن یا کرُن، نظرِ گژھُن، نظرِ گژھُن۔ یہِ کیٛاہ سا چھُ لیکھُن ییٚتنَس، یہِ گژھُن۔ بوزُن، اَنُن، تَگُن۔ اَتھ منٛز لَگہِ بوزُن، تَگُن۔ یہِ تَگُن کیٛاہ سا چھُ لیکھُن ییٚتنَس، تَگُن۔ یِتھَے پٲٹھۍ کیٛاہ سا چھُ۔